یِمَن ؤنِو، دٔپِو، یَتُتھ تہِ یِیِو، پانٛژھ فرد چھِ ضروٗری۔ کَتہِ؟ تُہۍ چھِو نہٕ مُجرا۔ یِم صفن منٛز بِہِتھ چھِ تِم۔ تُہۍ چھِو اِستاد گر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أعوذ بالله وآمنت بالله وتوكلت على الله، لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله نعم الوكيل، نعم المولى ونعم النصير. الحمد لله رب العالمين. الحمد لله الذي عرفني نفسه ولم يتركني عميان القلب. الحمد لله الذي ستر ذنوبي وعيوبي ولم يحفظني بين خلائق. الحمد لله الذي جعل رزقي في يديه ولم يجعل رزقي بين أيدي الناس. الحمد لله الذي جعلني من أمة محمد صلى الله عليه وآله وسلم، سيما جعلني من المتمسكين بولاية علي أمير المؤمنين، صلوات الله عليهم أجمعين. عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله، فإن خير الزاد التقوى. معزز سامعین کرام، بندگان خدا، تۄہہِ، تُہنٛدِس اہل و عیالس، بیٚیہِ یتھ بستی منٛز روزن والٮ۪ن مؤمنینن، مؤمناتن، اطفالن، بزرگینن، بیٚیہِ پننِس پانس، پننِس اہل و عیالس، پننٮ۪ن عزیز و اقاربن، پننٮ۪ن ذوی القربہن، تمامن سفٲرِش کران کہِ أسۍ کرو اختیار تقویٰ الٰہی۔ تقویٰ الٰہی اختیار کرنہٕ سۭتۍ چھُ انسانس انسانیتُک شرف حٲصِل گژھان۔ یہِ چھُ سُہ تدبیٖرِ الٰہی یُس اختیار کٔرِتھ انسان یتھ دُنیاہس منٛز تمام نجسو نِش، تمام دنسو نِش، تمام ناپاکیزگی نِش، تمام شیطٲنی حربو نِش، تمام شیطٲنی یلغارو نِش، تمام شیطٲنی حملو نِش محفوٗظ چھُ روزان۔ سُہ تدبیٖرِ الٰہی چھُ یہِ۔ یِتھ پٲٹھۍ قرآن مجیٖد پانہٕ چھُ ارشاد فرماوان، "ليس له سلطان على الذين آمنوا وعلى ربهم يتوكلون۔" تِمن پٮ۪ٹھ ہیٚکہِ نہٕ شیطان سٕنٛز حکوٗمتھٕے گٔژھِتھ زانٛہہ، یِم ایمان آسن تھاوان خدایہِ تعالیٰ سٕنٛدِس وحدانیتس پٮ۪ٹھ، خدایہِ تعالیٰ سٕنٛدِس آسنس پٮ۪ٹھ، خدایہِ تعالیٰ سٕنٛدِس خلقتس پٮ۪ٹھ، خالقِ کبریٲیی آسنس پٮ۪ٹھ۔ بیٚیہِ آسٮ۪کھ ہر حالس منٛز تس خدایہِ تعالیٰ ہس پٮ۪ٹھ توکل، بھروسہٕ آسن کران صرف خدایہِ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ۔ تِمن پٮ۪ٹھ ہیٚکہِ نہٕ غٲر سٕنٛز حکوٗمت گٔژھِتھ۔ شیطان ہیٚکہِ نہٕ حملہٕ آور گٔژھِتھ أمِس اِنسانَس پٮ۪ٹھ کِہیٖنۍ، یُس صاحبانِ تقواہَن منٛز شٲمِل گژھنٕچ یا تِمن سۭتۍ پنُن پان رلاونٕچ کوٗشِش آسہِ کران۔ زٕہٕنۍ تہِ کرِ نہٕ تٔمِس پٮ۪ٹھ شیطان حملہٕ۔ کوتاہ تہِ ٲسۍتن یہِ زمانہٕ پُر آشوب، کوتاہ تہِ ٲسۍتن یہِ زمانہٕ ظٲلِم، مگر پننہِ انتہٲیی ظُلمہٕ کہِ پتہٕ تہِ، متوجہ روٗزِو مےٚ کُن، خطبہ جمعہ درمیان گٔژھ نہٕ کتھ کرٕنۍ کِہیٖنۍ، کیازِ یہِ چھُ نماز، تُہۍ چھِو وٕنکیٚنس نمازِ ہٕنٛدٮ۪ن دۄن رکعتن منٛز، دۄن رکعتن منٛز شٲمِل۔ زمانہٕ کوتاہ تہِ ظٲلِم ٲسِن، زمانہٕ کوتاہ تہِ پُر آشوب ٲسِن، زمانہٕ کوتاہ تہِ بدتمیز ٲسِن، زمانہٕ کوتاہ تہِ بے حیا ٲسِن، زمانہٕ کوتاہ تہِ بدتمیز ٲسِن، زٕہٕنۍ ہیٚکہِ نہٕ تٔمِس اِنسانس پٮ۪ٹھ حٲوی گٔژھِتھ یُس صاحبِ تقوا آسہِ، یُس متقی تہٕ پرہیزگار آسہِ۔ آزمٲیش کٔرِو، تُہۍ کیازِ چھِو بوزٲنی یوت؟ کٔرِو آزمٲیش، اکھا کٔرِو پنُن پان اتھ وتہِ منٛز صرف تہِ۔ یہِ خٲلی بوزنس تام مہٕ تھٲیِو، کٔرِو تقوای الٰہی یہِ عظیٖم نسخہٕ تہٕ عظیٖم کیٖمیا، عظیٖم دوا پننہِ خٲطرٕ استعمال، اکھ بندے خدا۔ پتہٕ وٕچھن کہِ تمام دُنیا راتھ تام ییٚمِس نہٕ زانٲنی اوس، تٔمِس یی زاننہٕ خٲطرٕ برونٛہہ کُن۔ کیازِ وۄنۍ چھِ أمِس زاننٕچ ضروٗرت دُنیا۔ مگر شرط چھُ کہِ ییٚلہِ أسۍ تقوای الٰہی اختیار کرو، ییٚمہِ ساتہٕ سردی ہُنٛد سخت تریٖن موسم چھُ یِوان، یَتھ أسۍ وَنان چھِ جنؤری، چھِ حظ؟ بہٕ سمجھاو تۄہہِ مثالو ہٕنٛدِ ذٔریعہٕ۔ ییٚلہِ جنؤریُک رٮ۪تھ چھُ یِوان، ییٚلہِ جنؤری، یَتھ أسۍ وَنان چھِ چِلَے کلانٕچ ابتدا ہسا گٔے وۄنۍ، وۄنۍ نہ چھُنہٕ چِلَے کلان، چھُ وٕنکیٚنَس شبابَس پٮ۪ٹھ، چھُنہ؟ ییٚمہِ ساتہٕ 21مہِ گژھان چھُ دٲخل، 21 ڈسمبر چھُ حظ گژھان دٲخل، اور ییٚمہِ ساتہٕ یہِ جنؤری 10، 12 چھُ آسان یا جنؤری 5، 6 چھُ آسان، یہِ چھُ آسان شبابس پٮ۪ٹھ یہِ چِلَے کلان۔ اِنسان چھُ کوٗشِش کران ساروی کھۄتہٕ موٚٹ لباس کرٕ ہا بہٕ زیبہٕ تن آز۔ کیازِ؟ بڑٕ غور سان بوٗزِو۔ اتھ شباب کِس چِلَے کلانس منٛز چھُ یہِ اِنسان وۄتھان، یہِ چھُ مۄٹہِ کھۄتہٕ موٚٹ لباس ژھانڈان۔ اگر آز مۄٹہِ کھۄتہٕ موٚٹ لباس لاگو، شوٗبیا؟ ما شوٗبہِ۔ آز چھُ معموٗلی لباس زَنہِ پٮ۪ٹھ تھاوُن کٲفی۔ کیازِ؟ وٕنکیٚنس چھُ موسم ژےٚ پانے حفاظت کران۔ وٕنکیٚنُک موسم چھُے ژےٚ چٲنِس بدنس پانے حفاظت کران۔ ژےٚ چھُے نہٕ وٕنکیٚنس تکلیف واتناوان کِہیٖنۍ۔ ژےٚ چھُے ونان، بس خٲلی کر پردے یوت، باقٕے چھے نہٕ ژےٚ پرواے وۄنۍ کِہیٖنۍ۔ مگر یِہوے موسم ییٚلہِ وٕچھان چھُکھ ژٕ جنؤری کِس 10مِس یا اولین جنؤری پٮ۪ٹھٕ ٲخری جنؤریَس تام، یَتھ أسۍ وَنان چھِ چِلَے کلان، ساروی کھۄتہٕ بٔڑۍ بارٕ 40 دۄہ یِم چھِ آسان، تَوَے چھِ چِلہ چھِ عربیَس منٛز وَنان، چِلہ چھِ وَنان عربیَس، یَتھ فارسی زبٲنہِ منٛز 40ہَس۔ کلان چھِ وَنان بٔڑِس، یعنی ساروی کھۄتہٕ بٔڑۍ سخت تریٖن دۄہ یِم چھِ آسان 40، تِم چھِ چِلَے، تِمن چھِ یِوان وننہٕ، فارسیَس منٛز ٲسۍ تِمن ونان چِلَے کلان۔ یِمن دۄہن منٛز چھُ اِنسان دپان، بہٕ لاگہٕ ہا مۄٹہِ کھۄتہٕ موٚٹ لباس، کیازِ یہِ تن گٔژھٕم محفوٗظ روزٕنۍ امہِ سردی ہٕنٛدِ ظُلمہٕ نِش۔ یہِ سردی چھِ ظٲلِم بنان أمِس اِنسانس باپتھ، أمِس اِنسان سٕنٛدِس اتھ جسمس باپتھ۔ لہذا اِنسان چھُ گژھان جلد آماد امہِ خٲطرٕ کہِ مۄٹہِ کھۄتہٕ موٚٹ لباس گوٚژھ مےٚ مُہیا گژھُن، بہٕ ولہٕ ہا یتھ تنہِ سُہ۔ عزیزو، یِتھے پٲٹھۍ چھُ اِنسان ییٚلہِ ظُلمو تہٕ جٲبِر زمانس منٛز ہٮ۪نہٕ یِیہِ، پرٛٮ۪تھ طرفہٕ آسہِ نرغے آدہس منٛز اِنسان صاحبِ تقویٰ، یُس متقی حضرات آسن، ییٚلہِ تِم پُر آشوب زمانس منٛز زندگی ہٮ۪ن گُزارٕنۍ، تِمن تہِ چھُ کرُن ساروی کھۄتہٕ عظیٖم تقویٰ الٰہی اختیار۔ یِتھ پٲٹھۍ پننہِ ترِ ہٕنٛدِ خٲطرٕ ساروی کھۄتہٕ موٚٹ لباس اختیار کوٚرُکھ، یِتھے پٲٹھۍ چھُ وۄنۍ یِمن ضروٗری کہِ ییٚلہِ زمانہٕ زیادٕ پُر آشوب گژھِ، یہِ بنہِ انسان سٕنٛدِ خٲطرٕ مہلک، انسان سٕنٛدِ خٲطرٕ بنہِ بے عزت زمانہٕ۔ اتھ زمانس منٛز چھُ أمِس انسانس تیُتھ کانٛہہ آلہٕ ژھانٛڈُن، تیُتھ کانٛہہ تدبیٖر ژھانٛڈُن، یُس تدبیٖر أمِس امہِ زمانہٕ کہِ ظُلمہٕ تہٕ پُر آشوب زمانہٕ نِش محفوٗظ تھایہِ۔ بس یُس یہِ اتٕچ تدبیٖر استعمال چھُ کران انسان پننہِ بچاو خٲطرٕ کہِ بہٕ گوٚژھُس نہٕ گژھُن محرماتن منٛز شٲمِل کِہیٖنۍ، بہٕ گوٚژھُس نہٕ گُناہن منٛز گژھُن گرفتار کِہیٖنۍ، بہٕ گوٚژھُس نہٕ کٲنٛسہِ ہٕنٛدِس ظُلمس منٛز شٲمِل گژھُن کِہیٖنۍ، میانٮ۪ن أچھن ہٕنٛدِ طرفہٕ گوٚژھ نہٕ کانٛہہ محرم نامحرم یُن وٕچھنہٕ کِہیٖنۍ، تِکیازِ یوکُن چھُ، دٔچھُن کُن چھُ نیران، بازارس کُن چھُ نیران، نامحرمیت چھےٚ، اور دُکانن پٮ۪ٹھ چھُ بیٚہوان، صرف چھُ کسبیت زیادٕ چلان، زیادٕ کھۄتہٕ زیادٕ چھُ اپُز چلان۔ ییٚمہِ ساتہٕ نمازِ ہُنٛد وقت چھُ یِوان، سٲری چھِ آسان وانہٕ پِنجن پٮ۪ٹھ بِہِتھ، نماز چھِ کران درکنار۔ ییٚمہِ ساتہٕ نمازِ جمعہٕچ آواز لُکن تام واتان، زن تہٕ کانٛہہ اہمیتٕے چھنہٕ اتھ نمازِ جمعہس، زن تہٕ اتھ اذانہِ چھُنہٕ کانٛہہ ویلیوٕے انسانس برونٛٹھ کنہِ۔ یہِ آسان وانہٕ پِنجن پٮ۪ٹھ پننٮ۪ن اتھن منٛز موبایل رٔٹِتھ، مختلف انداز چہِ فلمہٕ وٕچھان یا مختلف طریٖقٕکۍ تِم شارٹس وٕچھان، یِم أمِس امہِ وِزِ ٲسۍ نہٕ وٕچھِنۍ کِہیٖنۍ، أمِس اوس یُن نمازِ ہٕنٛدِ خٲطرٕ۔ بس یِتھِس زمانس منٛز چھےٚ ضروٗرت زیادٕ کھۄتہٕ زیادٕ مضبوٗط تقویٰ الٰہی اختیار کرٕنۍ، تِم تدبیٖر پننہِ خٲطرٕ تیار کرٕنۍ، یِمو سۭتۍ امہِ پُر آشوب زمان نِش انسان محفوٗظ روزِ۔ بس عزیزو، بہٕ چھُس تۄہہِ یژھان أکِس خاص موضوعس قریب کرُن۔ ییٚلہِ انسان پُر آشوب زمانس منٛز ہٮ۪نہٕ یِیہِ، أمِس چھُ زیادٕ کھۄتہٕ زیادٕ مُتقی بنُن۔ کِتھ پٲٹھۍ بنہِ زیادٕ کھۄتہٕ زیادٕ مُتقی؟ یہِ کرِ نہٕ وۄنۍ برداشت زیادٕ بازارن منٛز پھیرُن کِہیٖنۍ، تِکیازِ بازارن منٛز روٗز نہٕ وۄنۍ سۄ انسٲنیت کِہیٖنۍ، ییٚتہِ زن و مرد یکجا کٔرِتھ آسن پکان، عریانیت آسہِ زیادٕ، بے حیٲیی آسہِ زیادٕ، بے پردگی آسہِ زیادٕ۔ مومن گژھِ نہٕ یِمن جاین حٲضِر کِہیٖنۍ۔ یہِ کرِ تقوہُک لباس و زیب و تن، یہِ بیٚہہِ پننِس گرس منٛز، یہِ کھیٚیہِ، یہِ کرِ کم قلیلس پٮ۪ٹھ کرِ یہِ گُزارٕ، مگر بے پردگی تہٕ نامحرمس بار بار وٕچھنٕچ کوٗشش کرِ نہٕ کِہیٖنۍ، پنُن پان کرِ نہٕ گُناہن منٛز مُبتلا کِہیٖنۍ۔ بس عزیزو، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اتھ سردی ہٕنٛدِس موسمس منٛز، اتھ چِلے کلان کِس موسمس منٛز، أسۍ چھِ مۄٹہِ کھۄتہٕ موٚٹ پلو ژھانڈان۔ نہ، یُتُے یوت چھُنہٕ ژھانڈان کِہیٖنۍ، بہتریٖن دُکانن پٮ۪ٹھ چھِ کھسان، یِمن پٮ۪ٹھ تِم پلو میسر آسن، یِمن پلون یہِ لیکھِتھ آسہِ یا یِمن پلون متعلق یہِ انفارمیشن آسہِ، یِم نسا چھِنہٕ دِوان ہوہس بدنس حملہٕ کرنہٕ کِہیٖنۍ۔ یتھ أسۍ ونو أسۍ winter proof jackets, winter proof jacket کران امہِ ساتہٕ استعمال۔ تِم جاکٹ ژھانڈان یِم نہٕ أمۍ سٕنٛزِ تنہِ ہوہس حملہٕ کرنہٕ دِنہٕ کِہیٖنۍ۔ دپ، یہِ چھُ امہِ وِزِ بہتریٖن دُکانہٕ ژھانڈان، بہتریٖن کوالٹی کپرٕچ ژھانڈان، تاکہِ میٲنِس جسمس گوٚژھ نہٕ واتُن تکلیف۔ مگر اگر أزکِس مؤمنس ساروی کھۄتہٕ عظیٖم تقویٰ آسہِ حٲصِل کرُن، سُہ کوٚت حض گژھِ؟ أمِس کتہِ گژھِ سُہ حٲصِل، سُہ عظیٖم تقویٰ؟ بس تٔمِس چھِ ضروٗرت سُہ اپنایہِ ولایت حضرت امیر المؤمنین علی ابن ابی طالب۔ اکھ صلوات سوٗزِو۔ یتھ پُر آشوب زمانس منٛز چھِ اسہِ بہتریٖن تقوہُک لباس حضرت امیر المؤمنین علیہ الصلوۃ والسلام سُنٛد نقش قدم، امیر المؤمنین علیہ الصلوۃ والسلام سُنٛد ولایت اپناوو۔ اگر أسۍ ولایت امیر المؤمنین اپناوو، اسہِ ہیٚکہِ نہٕ کانٛہہ حملہٕ آور گٔژھِتھ کِہیٖنۍ، بلکہِ کائنات چھِ بے عزت گٔمٕژ۔ وجہ چھُ یِہوٚے کہِ حضرت امیر المؤمنین سٕنٛز ولایت آیہِ نہٕ کائنات کٮ۪ن مُسلمانن سمجھ کِہیٖنۍ۔ حکمِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم چھُ، بلکہِ تِہُنٛد حتماً حدیث چھُ یہِ پیغمبر اسلام صلی اللہ علیہ وسلم سُنٛد، اگر امیر المؤمنین سُنٛد محبت دلس منٛز تھاوکھ، حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد محبت اگر ژٕ دِلس منٛز تھاوکھ، یہِ چھُے تقویٰ۔ یہِ چھُے نہٕ محبتٕے یوت کِہیٖنۍ، یہِ چھُ محبتس سۭتۍ سۭتۍ تقویٰ۔ تقویٰ کیٛاہ گوٚو؟ امیر المومنین سُنٛد محبت، یُس آسہِ امیر المومنینس سۭتۍ محبت کران، سُہ کرِ نہٕ گۄناہ کِہیٖنۍ۔ لہذا یہِ امیر المومنین سُنٛد محبت چھُ تقویٰ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، اے مومنہ، اگر ژےٚ محفوظ چھُے تھاوُن پنُن پان، اگر ژےٚ پنٕنۍ تمام گُذشتہٕ زمانٕکۍ گُناہ محو چھُے کرناوٕنۍ پننہِ نامۂ اعمال منٛز، تِتھے کٔنۍ یِتھ پٲٹھۍ ہوٚچھ لٔکٕر ییٚمہِ ساتہٕ نارس منٛز چھِ ترٛاوان، اتھ چھُ سوٗر گژھان، اتھ چھُنہٕ اتھِ یِوان کِہیٖنۍ۔ یِتھے پٲٹھۍ گژھِ چانٮ۪ن گُناہن تہِ سوٗر، تِم روزن نہٕ وۄنۍ قابلِ گِنتی کِہیٖنۍ۔ تِم یِن ملائک کرن نہٕ ژےٚ برونٛٹھ کنہِ تِم قیامتٕکۍ دۄہ پیش کِہیٖنۍ۔ مگر امہِ خٲطرٕ چھُ یہِ شرط کہِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس ولایتُک محبت تھاو پننِس دِلس منٛز۔ اکھ صلوات۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، یا علی، حب علی، حب علی یأکل الذنوب کما تأکل النار الحطب۔ امیر المومنین حضرت علی علیہ الصلوۃ والسلام سُنٛد محبت چھُ تِتھے پٲٹھۍ گُناہن کھٮ۪وان، نینگلان، نیست و نابود کران، یِتھ پٲٹھۍ نار چھُ ہۄچھِ لٔکرِ زالان۔ یعنی اکھ منٹ چھُنہٕ سُہ دِوان ہۄچھِ لٔکرِ زالنس منٛز نار کِہیٖنۍ، بڑٕ تیزی سان چھُ نار حملہٕ کران اتھ ہوٚکھِس ایندنس پٮ۪ٹھ، ہۄچھِ لٔکرِ پٮ۪ٹھ۔ یِتھے پٲٹھۍ اگر ژےٚ امیر المومنین سُنٛد محبت حقیقی اندازس منٛز دِلس منٛز چھی، قسم بخدا، ژےٚ روزنَے نہٕ وۄنۍ گُناہ۔ چٲنۍ گُناہ، یِم گُذشتگان زمانٕکۍ گُناہ چٲنۍ چھِ، تِم کرِ خداے تعالیٰ بطفیلِ امیر المومنین سٲری محو از نامۂ اعمال شما۔ چانہِ نامۂ اعمال پٮ۪ٹھ گژھن سٲری تِم گُناہ محو، مگر وجہ کیٛاہ بنٮ۪س؟ امیر المومنین سُنٛد محبت۔ لہذا تمام کائنات اگر أتھۍ أکِس نقطس پٮ۪ٹھ جمع گژھِ کہِ امیر المومنین علیہ الصلوۃ والسلام سُنٛد محبت، تٔمۍ سُنٛد نقش قدم اختیار کرُن چھُ انسانس تمام گُناہ مٹاوان اور أمۍ سُنٛد نامۂ اعمال تہِ تِتھے پٲٹھۍ آمادٕ کران یِنہٕ والٮ۪ن نیکین ہٕنٛدِ خٲطرٕ، زن تہٕ اوس نہٕ اتھ منٛز زانٛہہ گُنہٕے۔ یِتھے توے پزِ تمام کائناتس امیر المومنین علیہ الصلوۃ والسلام سُنٛد نقش قدم اپناوُن۔ حضرت امیر المومنین سٕنٛز ولایت تسلیم کرٕنۍ۔ اللہ اکبر، ژٕ کرکھ تسلیم، ژےٚ چھی فٲیدٕ پانس، ژٕ کرکھ نہٕ تسلیم، ژےٚ چھی واریاہ بوٚڑ نقصان۔ مسلمان، اگر ژٕ امیر المومنین سٕنٛز ولایت اختیار کرکھ نہٕ، امیر المومنینس چھے نہٕ کانٛہہ حرج امیُک۔ ہاں، یِتھ پٲٹھۍ خداے تعالیٰ ہس کانٛہہ چانہِ گُناہ سۭتۍ نقصان ہیٚکہِ نہٕ وٲتِتھ کِہیٖنۍ، بلکہِ تمام نقصان چھُ ژےٚ پانس واتان۔ یِتھے پٲٹھۍ چھُ امیر المومنین سٕنٛز ولایت اختیار کرنہٕ سۭتۍ سۭتۍ مسلمانس پانس فٲیدٕ۔ امیر المومنینس چھُنہٕ امہِ سۭتۍ کانٛہہ فٲیدٕ، تِکیازِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس آو ارشادِ باری، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اکھ صلوات سوٗزتو امیر المومنین۔ بیٛاکھ اکھ صلوات سوٗزتو بر محمد و آل محمد۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ ٲخری حج چھُ کران، کۭژاہ ضروٗرت چھِ امیر المومنین سٕنٛدِ ولایتٕکۍ محبت اختیار کرنہٕ سۭتۍ أکِس مومنس۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم ییٚلہِ ٲخری حج کٔرِتھ واپس چھِ یِوان، أتھۍ یَتھ أسۍ جحفہ چھِ وَنان، یُس شامُک میٖقات چھُ اور مدیٖنَس تہٕ مکس درمیان چھُ پٮ۪وان۔ اَتٮ۪تھ چھُ بۄنہٕ کَنہِ اَکھ کرٛیٖلۍ ہنا، مطلب، چشمہٕ ہنا اَکھ چھُ، یَتھ آب چھُ نیران۔ یَپٲرۍ چھُ یہِ کم سے کم چوراہا۔ اَتٮ۪تھ چھِ تمام لوٗکھ پن پننٮ۪ن وتن پٮ۪ٹھ، پن پننٮ۪ن قریہ جاتن کُن گژھان۔ اتھ جایہِ چھُ پروردگار عالم پننِس نبیَس ونان، یا رسول اللہ، یا ایھا الرسول کٔرِتھ خطاب کران، بلغ ما انزل الیک من ربک، ژٕ واتناو سُہ پیغام یُس چٲنِس رب سٕنٛدِ طرفہٕ ژےٚ عطا چھُے آمُت کرنہٕ، یعنی یتھ متعلق ژےٚ پیشن گویی چھے آمٕژ گۄڈے دِنہٕ، ژےٚ آیے وحی گۄڈے کرنہٕ۔ وَإِن لَمْ تَفْعَلْ، اللہ اکبر، خداے تعالیٰ چھُ تٔمِس نبیَس، ییٚمِس نبیَس چھِ وَنان، یا ایھا المدثر، یا ایھا المزمل، طٰہٰ، یاسین کٔرۍ کٔرۍ چھُس دِوان صدا، حبیب کٔرۍ کٔرۍ چھُس دِوان صدا، محبوب چھُس کٔرۍ کٔرۍ دِوان صدا، احمد چھُس کٔرۍ کٔرۍ صدا دِوان، محمد چھُس وَنان محبتہٕ سان۔ یعنی یِم تہِ بہتریٖن القاب انبیاہن منٛز چھِ، تِم چھِ پیغمبر اسلامس پانہٕ پروردگار عالم عطا کران، أتی چھُس خطاب کران۔ یِم القاب چھُ پروردگار عالم جبریل امین سٕنٛدِ ذٔریعہٕ پیغمبرس تام واتناوان۔ مگر ییٚلہِ اتھ جایہِ ووت، خداے تعالیٰ ہن دیُتنس صدا، دوٚپنس، یا ایھا الرسول، اے رسول خدا، اے خداے تعالیٰ سٕنٛدۍ سوزمٕتۍ رسول، بلغ ما انزل الیک، واتناو سا سُہ پیغام یُس ژےٚ کُن، یتھ متعلق ژےٚ وننہٕ آے گۄڈے۔ وان لم تفعل، امہِ پتہٕ چھُ پیغمبر اسلامس اکھ سُہ، أسۍ ونو کہِ دشکار کران، یعنی أسۍ ونو کہِ اکھ زور دِتھ ونان یہِ کتھ، بڑٕ زورٕ سان چھُس ونان۔ کیٛاہ چھُس فرماوان پروردگار عالم؟ وَإِن لَمْ تَفْعَلْ، اگر نہٕ ژےٚ یہِ کٲم انجام دِژٕتھ، یۄس ژےٚ سُپرد چھے آمٕژ کرنہٕ ییٚمہِ جایہِ ہٕنٛدِ خٲطرٕ، فَمَا بَلَّغْتَ رِسَالَتَهُ، گویا کہِ 23 ؤرین ہٕنٛز یۄس محنت کٔرٕتھ، یہِ چھے سٲرٕے بیکار۔ یہِ سٲرٕے 23 ؤرین ہٕنٛز محنت چھے بیکار۔ تیٖتِس کالس نہٕ اعلانِ ولایت امیر المومنین حضرت علی ابن ابی طالب واتناوکھ لُکن تام۔ اکھ صلوات۔ یہِ اعلان اگر کرکھ نہٕ، زن تہِ کوٚرتھٕے نہٕ 23 ؤرین کانٛہہ اعلان، زن تہِ کٔرٕتھ نہٕ زانٛہہ میانہِ خٲطرٕ کانٛہہ کوٗشش۔ گویا کہِ أسۍ ونو کہِ یِتھ پٲٹھۍ اگر ولایت امیر المومنین نِش کانٛہہ پیغمبر دوٗری اختیار کٔرِتھ یہِ سمجھِتھ وۄنۍ کہِ ضروٗرت چھنہٕ امہِ اعلانٕچ، مےٚ چھُ باسان یِتھ پٲٹھۍ شیطان آو تِتھۍ عبادت پتہٕ رانندگانہِ دربارِ خدا کرنہٕ، یِتھے پٲٹھۍ یی سُہ نبی خدا تہِ راندنگانہِ دربارِ خدا کرنہٕ، اگر نہٕ ولایت امیر المومنینُک اعلان کرِ۔ یہِ چھُم امہِ موٗجوٗب ونُن، از یِم دُنیہٕکۍ مسلمان علماء چھِ، دُنیاہس منٛز یِم مسلمان علماء چھِ، اگر تِم دۄہ راتھ تقویٰ الہی پرن، اگر تِم دۄہ راتھ نمازن تہٕ روزن متعلق تبلیغ کرن، اگر تِم دۄہ راتھ ونن کہِ تُہۍ کٔرِو سا عبادت خدا، اتھ منٛز چھُ یوٗت فٲیدٕ، مگر اگر امیر المومنین سٕنٛدِ امہِ اعلانہٕ نِش یا ولایت امیر المومنینُک کتھ کرن نہٕ، لُکن تام واتناون نہٕ یہِ پیغام کہِ امیر المومنین آو بناونہٕ سون حٲکم تِتھے کنہٕ یِتھ پٲٹھۍ پیغمبر اسلام سون حٲکم اوس۔ بس فرق چھِ ییٖژٕے کہِ پیغمبر اسلامس پٮ۪ٹھ گٔے نبوت ختم، تمہِ پتہٕ آیہِ نہٕ نبوت کِہیٖنۍ، مگر یِم اختیارات 124,000 انبیاہن درمیان پروردگار عالمن ترٲومٕتۍ ٲسۍ، تم سٲری اختیار کٔرِن ودیت حضرت امیر المومنین علی ابن ابی طالب علیہ السلام۔ اگر نہٕ امہِ کتھِ ہُنٛد قٲیل أزیُک عالم گوٚو، چاہے بہٕ اکھ لۄکُٹ مۄکُٹ طالب علم چھُس، چاہے بڑِ کھۄتہٕ بٔڑۍ علامہ دہر چھِ وٕنکیٚنس، چاہے یِم میڈیاہن پٮ۪ٹھ وٕنکیٚنس مایہ ناز اندازس منٛز مناظرٕ چھِ آسان کران علماء، کۭتیاہ تہِ بٔڑۍ علماء تہِ، کۭتیاہ تہِ بٔڑۍ دستار وٲلۍ آسن، کۭتیاہ تہِ بٔڑۍ عبا تہٕ قبا وٲلۍ آسن، کۭتیاہ تہِ بٔڑۍ تھدٮ۪ن ممبرن پٮ۪ٹھ بیہن وٲلۍ آسن، اگر نہٕ ولایت امیر المومنین کوٚرُکھ ممبرن پٮ۪ٹھ بیان، تیٚلہِ چھِ ہمیشہِ بے عزتی تِمن علماہن۔ تِمن علماہن گژھِ نہٕ حٲصِل کِہیٖنۍ، تِکیازِ خدا چھُ ونان پننِس ساروی کھۄتہٕ عظیٖم پیغمبرس، یا رسول اللہ، اگر نہٕ ژےٚ واتنووُتھ امیر المومنین سُنٛد پیغام، چٲنۍ رسالت چھِ بیکار، چون کارِ رسالت چھُ سورُے بیکار۔ اگر نہٕ امیر المومنین سٕنٛز کتھ کٔرٕتھ از، امیر المومنینس کٔرٕتھ کائنات حوالہٕ، امیر المومنین سٕنٛدِ ولایتُک کوٚرُکھ اعلان۔ وۄنۍ اگر کانٛہہ عالم دین دُنیا بھر دعوت روزِ دِوان ممبرن پٮ۪ٹھ، مگر امیر المومنین سٕنٛز کتھ کرِ نہٕ، ولایت امیر المومنینُک قٲیل کرِ نہٕ لُکن، تٔمۍ سٕنٛز سٲرٕے سۄ کوٗشش چھِ بیکار، تتُت تام ییٖتِس کالس نہٕ سُہ امیر المومنین سٕنٛز ولایت سمجھاونٕچ لُکن کوٗشش کرِ۔ توے ییٚمہِ ساتہٕ تُہۍ وٕچھِو علامہ اقبال یا کٔمِس شٲعرٕ سُنٛد شعر چھُ یہِ کہ انسان کو تو بیدار ہو لینے دو، ہر قوم پکارے گی ہمارے ہیں حسین۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ دُنیہٕکۍ مُسلمان بیدار گژھن، پتہٕ ونن سٲری کہ أسی چھِ امیر المومنین سٕنٛدۍ ولایٕکۍ دم بران۔ از وٕچھزیو تُہۍ، مُسلمانن منٛز تہِ گٔے تِم علماء وٕنکیٚنس پٲدٕ، یِم ممبرن پٮ۪ٹھ چھِ ونان کہ اگر مُسلمانن عزت تہٕ آبروٗ چھُ دُنیاہس منٛز ضروٗرت، تیٚلہِ چھُکھ بہتریٖن وتھ تِم یِیِن علمِ مبارکہِ امیر المومنینس برونٛٹھ کُن، تِم کٔرِن تتھ برونٛٹھ کنہِ سرِ تسلیم خم۔ أتی ووٚنُن، سون امام چھُ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، اور کائنات کٮ۪ن مُسلمانن گژھِ بیٚیہِ سُہ عزت ادا یُس در زمانۂ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم مُسلمانن عطا اوس گوٚمُت۔ یہِ چھُ تمام علماء وٕنکیٚنس اتھ پٮ۪ٹھ گژھان وارٕ وارٕ متحد۔ یہِ چھُنہٕ ضروٗری اہلِ تشیع آسہِ یا اہلِ تسنن آسہِ۔ یہِ چھُ پروردگار عالم ییٚمِس یہِ ذہن عطا کرِ، یہِ صلٲحیت عطا کرِ، سُہ واتہِ اتھ۔ اچانک اوس وہب کلبی پکان وتہِ، مُسلمان اوس، نہٕ ما حض اوس مُسلمان، مگر اچانک ییٚمہِ ساتہٕ مولا امام حسین علیہ الصلوۃ والسلام سٕنٛدِ امامتٕچ پرتو پیٚیس، تمہِ پرتو ہورٕ اوس وہب کلبین ہمیشہِ نیکی کٔرمٕژ، بُرٲیی ٲس نہٕ کٔرمٕژ۔ یورٕ پیٚیس امامتٕچ پرتو، اور امہِ امامتٕکۍ پرتون کوٚر امہِ باپتھ آمادٕ کہ لمحن منٛز یہِ اکھ علی وول حٲصِل کرِ ؤرین منٛز، تہِ کوٚر وہب کلبین أکِس لمحس منٛز حٲصِل۔ کوٚر نہ حض؟ یہِ چھُ امامتُک پرتو، یہِ چھُ امامتُک یہِ نوٗر انسانس جنتس منٛز دٲخل گژھنہٕ خٲطرٕ بہتریٖن کارگر دوا ثٲبت گژھان۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ وٕچھکھ، امام حسین علیہ الصلوۃ والسلام اوس پکان کربلا کُن، اتہِ اوس اکھ مُسلمان، یتھ أسۍ ونان چھِ، اہلِ تشیع اوس نہٕ کینٛہہ، شیعہ اوس نہٕ کینٛہہ، سنی برادری سۭتۍ اوس تھاوان تعلق۔ یِہُنٛد ناو چھُ حبیب ابن مظاہر۔ حبیب ابن مظاہر اوس قٲیل صحابن ہُنٛد زیادٕ پہن بنسبت امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِ ولایتُک۔ مگر اوسُس أنٛدرٕ یہِ خیال کہ اَسہِ پزِ سارنٕے ولایتُک قٲیل گژھُن۔ لہذا یہِ اوسُس دِلس منٛز یہِ چیٖز کھٹکان۔ مگر ییٚلہِ امام حسین علیہ الصلوۃ والسلامس سۭتۍ ملاقات گوس، یہِ امامتٕچ پرتو پیٚیس، ییٚلہِ تٔمِس صدا دیُتنس، سۄ امامتٕچ آواز بوزُن، یہِ پوشیدٕ انسان یُس أمِس حقیقی انسان اوس، أمۍ کوٚر یہِ نیٚبرِم انسان زِندٕ۔ دوٚپنس، گژھ آمادٕ، تِکیازِ وٕنکیٚنس چھُ یہِ وقتُک امام ژھانڈان۔ کیٛاہ؟ لہذا أمۍ سنی مُسلمانن کوٚر امام حسینس تیوٗت زیادٕ مدد۔ گۄڈٕ چھُ امام حسین ونان، ییٚلہِ مےٚ ٲسِو سلام یِوان، گۄڈٕ ٲسۍزیو کران حبیب ابن مظاہرس سلام۔ اکھ صلوات سوزر محمد۔ ولایتٕچ چھِ واریاہ فوائد انسان سٕنٛدِ باپتھ، اگر ولایت انسان اختیار، ولایت سمجھِ، ولایتس پٮ۪ٹھ ایمان انہِ، یہِ چھُ مسلمانن پانس فٲیدٕ۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان، خدے چھُ میٲنِس نبوتس یہِ اکھ فٲیدٕ کہِ مےٚ کوٚر اعلان امیر المومنین سٕنٛدِ ولایتُک۔ امیر المومنین سٕنٛدِ ولایتُک اعلان کوٚر، یہِ چھُ مےٚ تہِ اکھ فٲیدٕ، تِکیازِ خداین ووٚن مےٚ، اگر نہٕ ژٕ تہِ کرکھ أمۍ سٕنٛدِ ولایتُک اعلان، چٲنۍ رسالت تہِ ٲس تیٖتِس کالس بیکار۔ اکھ صلوات سوزر محمد۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، حدیث چھُ پیغمبر اسلام صلی اللہ علیہ وسلم سُنٛد، پگاہ ییٚمہِ ساتہٕ قیامتُک میدانس منٛز حساب و کتاب برپا گژھِ، ییٚمہِ ساتہٕ پگاہ قیامتُک دۄہ حساب و کتاب لگہِ، سٲری لوٗکھ، تتہِ ما آسہِ شیعہ، سنی، ہیوٚنٛد، عیٖسٲے، یہوٗد، کانٛہہ ما آسہِ، تتہِ آسہِ کُلہِ ناس گژھن حٲضِر۔ پیغمبر فرماوان، امہِ پتن کھسن یِم لوٗکھ، یِمن آسہِ اکہِ سایڈٕ جہنم، بیٚکہِ سایڈٕ آسہِ جنت۔ پُلس پٮ۪ٹھ، پُل چھُ یِمن پار کرُن۔ واریاہ چوکہِ چھِ اتھ پُلس پٮ۪ٹھ یِوان، ییٚتٮ۪تھ حساب و کتاب چھُ گژھان۔ دپان، اکھ چوکۍ، یۄس ٲخری چوکۍ چھِ، یتھ پٮ۪ٹھ انسانس وۄنۍ پار چھُ گژھُن، اگر یہِ اتٮ۪تھ کامیاب گوٚو، یا گژھِ یہِ جنتس کُن، اگر نہٕ یہِ اتٮ۪تھ کامیاب گوٚو، تیٚلہِ چھُ یہِ اتٮ۪تھ جہنمس کُن گژھان روانہٕ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، ملائک آسن خدائے تعالیٰ ہن اتھ پُلس پٮ۪ٹھ تھٲومٕتۍ، یِم سوال کرن انسانس اتُتھ وٲتِتھ، دوٚپنس، "أین جواز علی ابن ابی طالب علیہ الصلوۃ والسلام؟ ژےٚ یور چھُکھ پکان، ژےٚ کوٚت چھُے گژھُن؟" دَپٮ۪س، "مےٚ چھُ گژھُن جنتس منٛز۔" ملائک ونٮ۪س، دَپٮ۪س، "ژٕ وَن تہٕ، ژےٚ چھُیا پانس سۭتۍ اکھ پاسپورٹ؟" یہِ وَنٮ۪کھ یورٕ، کُس پاسپورٹ گژھِ مےٚ سۭتۍ آسُن؟ دَپان، ملائک وَنَس، "جواز ولایت علی امیر المومنین۔" ژےٚ گژھی امیر المومنین سٕنٛدِ ولایتُک پاسپورٹ آسُن۔ یہِ چھُ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث۔ دَپان، یُتھُے انسان پننہِ امہِ دِلہٕ کہِ جیبہٕ منٛزٕ ظٲہِر کرِ کہِ مےٚ چھُ سۭتۍ پاسپورٹ ولایت امیر المومنین علیہ السلام، تان یی حکمِ خدا أمِس ملکس، دوٚپنس، أمِس دِیِو اجازت، "ادخلوہ فی جنہ"، یہِ کٔرِون میٲنِس جنتس منٛز داخل۔ اکھ صلوات قربان۔ امہِ پتہٕ یی بیٛاکھا، أمِس تہِ یی یِہوٚے سوال کرنہٕ، یہِ ونہِ، نہ حظ، یہِ پاسپورٹ اوس نہٕ مےٚ دُنیاہَس منٛز بنوومُت کِہیٖنۍ۔ یہِ پاسپورٹ اوس نہٕ مےٚ دُنیاہَس منٛز حٲصِل گوٚمُت کِہیٖنۍ۔ جواز چھِ وَنان عربیَس منٛز پاسپورٹَس۔ تُہۍ وٕچھزیو، پاسپورٹَس پٮ۪ٹھ چھِ جوازٕے آسان لیکھِتھ۔ لہذا ییٚمہِ ساتہٕ یہِ اِنسان وَنہِ، نہ حظ، دُنیاہَس منٛز گوٚو نہٕ یہِ پاسپورٹ بناونو نہٕ مےٚ کِہیٖنۍ، کٲشِر پٲٹھۍ وَنہٕ بہٕ، یہِ پاسپورٹ بنوو نہٕ کِہیٖنۍ، دَپان خداے تعالیٰ دِیہِ ملکس حکم، دوٚپنس، "ادخلوہ فی النار الحامیہ"، یہِ کٔرِون نارس منٛز دٲخل، مگر تتھ نارس منٛز نہٕ یُس عام نار آسہِ، نارٌ حامیہ۔ نارٌ حامیہ چھِ ونان تتھ نارس، یتھ نارس وُنیُک تام کائناتس منٛز کٲنٛسہِ لذت آسہِ نہٕ وُچھمُت کِہیٖنۍ، یُس ساروی کھۄتہٕ تکلیٖف دِنہٕ وول، ساروی کھۄتہٕ زیادٕ تکلیٖف واتناوَن وول نار یُس چھُ، یُس نہٕ وُنیُک تام آسہِ وُچھمُت کٲنٛسہِ، ییٚمیُک ذایقہٕ کٲنٛسہِ آسہِ نہٕ وُچھمُت، اَتھ نارَس منٛز کٔرِون یہِ اِنسان دٲخل، ییٚمِس نہٕ دُنیاہَس منٛز محبتِ امیر المومنین حٲصِل اوس گوٚمُت۔ اکھ صلوات۔ تمام دُنیٲیی زندگی ہٕنٛدِ ضروٗرتو منٛز چھِ ساروی کھۄتہٕ بٔڑ ضروٗرت، یِتھ پٲٹھۍ نماز چھِ، روزٕ چھِ، حج چھِ، زکوٰۃ چھُ، اَمہِ کھۄتہٕ ساروی کھۄتہٕ اہم ضروٗرت یۄس اِنسانس چھِ، سۄ چھِ ولایت امیر المؤمنین علیہ الصلوۃ والسلام۔ تِکیازِ امیر المومنین سٕنٛدِس ولایتس منٛز چھِ نماز تہِ موجود، روزٕ تہِ موجود، حج تہِ موجود، زکوٰۃ تہِ موجود، تمام یِم احکام شرعیہ چھِ، تِم چھِ سٲری ولایت امیر المومنینس منٛز موجود۔ لہذا ولایت امیر المومنین چھُ ضروریات دینو منٛز اہم ترین ضروٗرت۔ یہِ ضروٗرت اگر انسان محسوٗس کرِ نہٕ، گویا تٔمۍ سٕنٛز نماز چھِ بیکار۔ اگر سُہ دۄہ راتھ نماز آسہِ پران، اگر سُہ دۄہ راتھ روزدر آسہِ روزان، اگر سُہ دۄہ راتھ آسہِ خمس و زکوٰۃ دِوان، اگر سُہ در راہِ خدا مال آسہِ خرٕچ کران، مگر ولایت امیر المومنین آسٮ۪س نہٕ حٲصِل، سورُے چھُ بیکار۔ اتھ چھُ سٲرسٕے تمہِ ساتہٕ سجاوٹ میلان، تمہِ ساتہٕ چھُ یہِ ساروی کھۄتہٕ عظیٖم تر قربٲنی بنان، یہِ نماز، روزٕ، زکوٰۃ، حج، ییٚمہِ ساتہٕ اتھ واٹھ آسہِ، اتھ وابستگی آسہِ ولایت امیر المومنین علیہ الصلوۃ۔ اکھ صلوات۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم بیاکھ اکھ حدیث فرماوان کہ دنیا ییٚمہِ ساتہٕ سا ماہ رمضان المبارک چھُ یِوان، ماہ رمضان کِس مبارک کِس یِمن ایامن منٛز اگر گۄڈٕنِکِس عشرس منٛز کانٛہہ بخشنہٕ آو نہٕ، سُہ کٔرِن کوٗشِش، سُہ گوٚژھ دوٚیمِس عشرس منٛز یُن بخشنہٕ، سُہ گوٚژھ تیٖتۍ اعمال نیک انجام دیُن، دوٚیمِس عشرس منٛز گٔژھ تٔمِس مغفرت گژھٕنۍ۔ وۄنۍ اگر یہِ اتٕتۍ تہِ درٛاو شقی، دوٚیمِس عشرس منٛز تہِ آو نہٕ یہِ بخشنہٕ کِہیٖنۍ، ترٛیٚیمِس عشرس منٛز کٔرِن واریاہ کوٗشِش، یہِ گوٚژھ ترٛیٚیمِس عشرس منٛز خدایہِ تعالیٰ سٕنٛدِ بارگاہہِ منٛز مرحوٗم و مغفوٗر بنُن۔ وۄنۍ اگر نہٕ یِمن 29 دۄہن منٛز تہِ آو بخشنہٕ، امہِ پتہٕ چھُ أمِس ساروی کھۄتہٕ عظیٖم ٹایم تہٕ وقت سُہ کہِ یہِ کٔرِن اتھ عیٖد ہٕنٛدِس راتس منٛز خدایہِ تعالیٰ ہس زارٕ پارٕ، تِکیازِ یہِ چھِ عظیٖم راتھ آسان۔ اتھ رٲژ منٛز بخشہِ أمِس ضروٗر، اگر نہٕ ہُمن ترٛٮ۪ن عشرن منٛز بخشُنس، مگر پروردگار عالم چھُ ونان، عیٖد چھُ یوٗت شرف، عیٖد الفطرس چھُ مےٚ یوٗت شرف عطا کوٚرمُت، اتھ رٲژ منٛز بخشہٕ بہٕ أمِس۔ پتہٕ فرماوان پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، وۄنۍ اگر عیٖد الفطرس منٛز انسان آو نہٕ بخشن، گویا کہِ یہِ آو نہٕ ؤریہِ کٮ۪ن 364، کم سے کم 64 دۄہن منٛز بخشن کِہیٖنۍ۔ 65 دۄہ ونو أسۍ، یا 59 دۄہ یا 60 دۄہ ونو أسۍ۔ اگر 360 دۄہ چھِ ؤری، 359 دۄہن منٛز آو نہٕ بخشنہٕ یہِ انسان کِہیٖنۍ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، دپان، یہِ یِیِن شبِ عیٖدِ غدیٖرِ امیر المومنین علیہ الصلوۃ والسلام، یہِ کٔرِن سنٛز امیر المومنین سٕنٛز یہِ عیٖد مناوٕنۍ تہٕ یہِ عام کرٕنۍ۔ اتھ پٮ۪ٹھ لُکن دعوت دیُن امیر المومنین سٕنٛدِ ولایتُک۔ دپان خدایہِ تعالیٰ سُنٛد پیغمبر ونان، اگر نہٕ زانٛہہ یی یہِ بخشنہٕ، از چھُ أسۍ أمِس یقیٖن دِوان کہِ اگر اتھ عیٖد منٛز وۄنۍ یہِ گُزریاو، یہِ موٗد نہٕ اکھ عام انسان کِہیٖنۍ، بلکہِ یہِ گوٚو در راہِ خدا شہیٖد بٔنِتھ، در راہِ خدا کٔر أمۍ عظیٖم شہادت حٲصِل، تِکیازِ امیر المومنین سٕنٛدِ ولایتُک سنٛز کوٚر أمۍ، ہاں؟ امیر المومنین سٕنٛدِ ولایتُک انتظام کوٚر أمۍ۔ امہِ پتہٕ روزِ عیٖدِ غدیٖرٕچ اکھ فضیلت یِتھ پٲٹھۍ بیان کران کہِ یِم ہسا اگر عام دۄہن منٛز ژٕ عبادت کرکھ، تتھ چھی، اگر عام دۄہن منٛز ژٕ در راہِ خدا صدقہٕ دِکھ، أکِس رۄپیہِ چھی خدایہِ تعالیٰ ونان، بہٕ ہسا دِمے 10 گُنہٕ اتھ بدلہٕ۔ عام دۄہن منٛز اگر ژٕ در راہِ خدا صدقہٕ دِکھ، خدایہِ تعالیٰ چھی ونان، بہٕ دِمے 10 گُنہٕ بدلہٕ۔ مگر پیغمبر اسلام فرماوان، اگر یومِ غدیٖر، از یتھ عیٖدِ غدیٖرس منٛز ژٕ در راہِ خدا 1 رۄپے صدقہٕ دِکھ، پروردگار عالم چھی ونان، زن تہِ کٔرِتھ 80 رٮ۪تن ہٕنٛز عبادت اوسُکھ کران، سۄ کٔرنَے خالقِ اکبرن قبوٗل۔ اکھ صلوات درود۔ 80 رٮ۪تن ہٕنٛدِ عبادتٕچ قبوٗلیت چھی پروردگارِ عالم تہِ عطا کران، اگر ژٕ 1 رۄپے اتھ در راہِ خدا صدقہٕ دِکھ۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان کہ روزِ غدیر ییٚمہِ ساتہٕ اوس واتان تہٕ أسۍ ٲسِکھ مومنیٖن بُلاوان، مومنیٖنن ٲسۍ دعوت دِوان، أتی ٲسۍ کھیاوناوان تہٕ چاوناوان پننٮ۪ن گرن منٛز۔ اکھ بہتریٖن اشارٕ تُہنٛدِ باپتھ۔ مومنیٖن ٲسۍ بُلاوان، پتہٕ ٲسۍ کھیاوناوان تہٕ چاوناوان مومنیٖن۔ پتہٕ ییٚلہِ یِم مومنیٖن نیران ٲسۍ، پتہٕ ٲسۍ یِمن تحائف دِوان، تحفہٕ ٲسۍ یِمن اکھ اکھ سۭتۍ دِوان۔ مثلاً کٲنٛسہِ ٲسۍ لباس ہنا سۭتۍ دِوان، کٲنٛسہِ ٲسۍ دِوان بہتریٖن کانٛہہ چیٖز ہنا۔ پتہٕ ٲسِکھ ونان، یِم دیٖزیو ییٚلہِ گرٕ وٲتِو، یِم دیٖزیو پننِس اہل و عیالس، پننٮ۪ن بچن کٔرۍزیو یِم عطا یہِ لباس۔ ییٚلہِ تٔمۍ پرٛژھنو، بابا، از کتھ خوشی منٛز اوٚنُتھ ژےٚ یہِ لباس اتہِ؟ تُہۍ ٲسۍزیوکھ واپس، یہِ چھُ امام جعفر صادق فرماوان۔ نہ، ییٚمہِ ساتہٕ تِم بچہٕ آسنو ونان، بابا، ژےٚ کتھ خوشی منٛز اوٚنُتھ یہِ لباس از؟ تُہۍ ٲسۍزیوکھ ونان، از چھُ عیٖدِ غدیٖر، سُہ چھُ از اعلانِ ولایتِ امیر المومنین آمُت کرنہٕ۔ اکھ صلوات سۭتۍ محمد۔ امیر المومنین حضرت علی علیہ الصلوۃ والسلام خودے پانہٕ پننِس زمانس منٛز عیٖدِ غدیٖر کہِ دۄہ مومنیٖنن نِوان تھپھ کٔرِتھ، تھپھ کران مومنیٖنن، أتی چھُکھ پکناوان، دپان چھُکھ پٔکِو۔ أتی چھُکھ نِوان امام حسن علیہ الصلوۃ والسلام سٕنٛدِس دولت کدس منٛز۔ امام حسن علیہ الصلوۃ والسلام سُنٛد گرٕ، ییٚمہِ ساتہٕ کھیاوناوان چاونٲیِن اَتہِ، بہتریٖن غذا دیُتنکھ، بہتریٖن خٲطِردٲری کٔرنکھ۔ امہِ پتہٕ امیر المومنین یِمن تحائف دِوان، مختلف تحائف دِوان لباسو سۭتۍ۔ أتی چھُکھ ونان، دپان چھُکھ، تۄہہِ چھُوا پتہ یہِ کتھ خوشی منٛز چھُ گژھان تۄہہِ عطا؟ دوٚپنکھ، آز چھُ کائناتس آمُت بہتریٖن تحفہٕ دِنہٕ، سُہ چھُ ولایت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام عطا آمُت کرنہٕ۔ یہِ چھُ ولایت، یہِ چھُ یوم غدیرس فضیلت، یتھ أسۍ اسلامس منٛز چھِ ونان عید الاکبر، ساروی کھۄتہٕ بٔڑ بار عید یۄس مسلمانن ہٕنٛدِ خٲطرٕ ٲس، سُہ ٲس یِہوٚے یوم غدیرٕچ عید۔ کاش اگر مسلمان امہِ عیدٕچ فضیلت سمجھان، زانٛہہ تہِ گژھان نہٕ مسلمان بے عزتی ہٕنٛدۍ شکار کِہیٖنۍ۔ زمین آسمانس درمیان، یہِ چھُ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان کہ یۄس سا یہِ عید غدیر چھُ، یہِ ہسا چھُ زمین نِش زیادٕ مشہوٗر آسمانن درمیان۔ عید غدیر یۄس چھےٚ، یُس از یوم جمعہ چھُ، عید غدیر، یہِ ہسا چھُ زمین کھۄتہٕ زیادٕ آسمانن درمیان مشہوٗر، اور خصوٗصی انتظام چھِ ملائکہ آسمان کران امہِ خٲطرٕ۔ ملائکہ آسمان چھِ خصوٗصی انتظام کران عید غدیر خٲطرٕ۔ أتی چھِ آسان ونان خدایس، کران دعا، خدایا، اگر نہٕ یہِ دۄہ ژےٚ ٲسی یتھ آسمانس پٮ۪ٹھ مقرر کوٚرمُت سانہِ باپتھ، سانہِ عزتٕچ تہِ ٲس نہٕ جاے آسمانس پٮ۪ٹھ کِہیٖنۍ۔ اگر اسہِ عزت تہٕ آبروٗ چھُ میلِتھ، سُہ چھُ امے ولایت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سۭتۍ اسہِ حٲصِل گژھان۔ توے فرماوان امام صادق علیہ الصلوۃ والسلام، زمین کھۄتہٕ چھُ زیادٕ اہتمام گژھان یوم غدیرُک عرش الہیس پٮ۪ٹھ، ستن آسمانن پٮ۪ٹھ چھُ انتظام آسان آمُت کرنہٕ یوم غدیرُک دۄہ۔ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ دُنیاہس منٛز أسۍ اکثر یِمن، اکثر و بیشتر نوروز کٮ۪ن مقاماتن پٮ۪ٹھ یا باقین عید الاضحیٰ یا عید الفطر کِس موقعس پٮ۪ٹھ چھُ کران، امہِ کھۄتہٕ بہتر چھُ اگر عید غدیر کِس موقعس پٮ۪ٹھ أسۍ یہِ اہتمام کرو، تِکیازِ یہِ چھُنہٕ اَسے یوت، یہِ چھُ کُلہِ مُسلمانن یہِ عید غدیر سمجھنٕچ ضروٗرت اور یہِ اپناونٕچ ضروٗرت، تِکیازِ ییٚمہِ ساتہٕ یہِ متعارف دُنیاہس درمیان گژھِ، تمام دُنیا گژھِ آمادٕ، تمام دُنیاہس لگہِ سُہ چیٖز اَتھِ، یُس چیٖز یِمن وٕنکیٚنس روومُت چھُ، ییٚمہِ کہِ وجہ سۭتۍ یِم دُنیاہس منٛز عزت مند چھِنہٕ ہٮ۪کان بٔنِتھ کِہیٖنۍ۔ سُہ عزت گژھِ اَسہِ حٲصِل۔ اور خصوصیت سان امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، أينما كنت فاحضر يوم الغدير عند أمير المؤمنين۔ اے مومن، اگر دنیاہس منٛز کُنہِ تہِ جایہِ ژٕ آسکھ آسان، مگر اگر ممکن گژھی، یوم غدیرُک دۄہ گژھ تہٕ امیر المومنین سٕنٛدِس روضس پٮ۪ٹھ۔ ساروی کھۄتہٕ بوٚڑ بارٕ عزت میلی، عافیت گژھی گُناہن۔ تمام دُنیاہس منٛز یِم گُناہ آسنے کٔرمٕتۍ، اگر امیر المومنین سُنٛد پرتو پیٚیہِ، تِم سٲری گُناہ گژھنے محو، سٲری ذنوب گژھنے ختم۔ مگر کوٗشِش کر تہٕ پننہِ زندگی منٛز کہِ اسہِ گوٚژھ توفیق میلُن کہِ اتھ یوم غدیر کِس موقعس پٮ۪ٹھ گٔژھۍ أسۍ امیر المومنین سٕنٛدِس روضہ مبارکس منٛز موجود آسٕنۍ۔ ہاں؟ امہِ سۭتۍ کیٛاہ سا؟ یہِ چھُ تہذیب الاحکامُک صفہٕ نمبر 24 چھُ یہِ حدیث مبارک مےٚ پانہٕ وُچھمُت کہِ أينما كنت، أيها المؤمن، أينما كنت، ییٚتہِ ژٕ آسکھ دُنیاہس منٛز، فاحضر يوم الغدير عند أمير المؤمنين، گژھ حٲضِر امہِ غدیر کہِ دۄہ امیر المؤمنین سٕنٛدِس روضس پٮ۪ٹھ، قبرِ مبارکس پٮ۪ٹھ، کرُس آہوزٲری، دپُس امیر المومنین، دُنیاہس منٛز چھِ أسۍ ہمو تہٕ غمو ستٲومٕتۍ، دُنیاہس منٛز چھِ أسۍ ظٲلمو پریشان کٔرمٕتۍ، اسلام چھُ آمُت لاچار بناونہٕ، مسلمان چھِ بے عزت آمٕتۍ کرنہٕ، مسلمانن چھُ آمٕژ بے عزتی ہٕنٛز تلوار چلاونہٕ۔ امیر المومنین، أسۍ آے ژےٚ برونٛٹھ کُن ژےٚ التماس کرنہِ، تِکیازِ ژٕ چھُکھ نہٕ سونُے یوت مشکل کشا، ژٕ چھُکھ ما سبق انبیاءن ہُنٛد مشکل کشا، ژٕ چھُکھ تمام دُنیاہُک مشکل کشا، چھُکھ ملائکہ مقربینن ہُنٛد مشکل کشا۔ اے امیر المومنین، أسۍ گٔے چٲنِس روضس پٮ۪ٹھ از دٲخل۔ لہذا تم مسلمانن کر تہٕ سُہ گُذشتگانن ہُنٛد عزت تہٕ آبرو عطا۔ مسلمانن کر تہٕ مسلمانن ہُنٛد اسلام کرتن سربلند، اسلامس کر تہٕ عزت تہٕ آبرو عطا، مسلمانن کر تہٕ عزت تہٕ آبرو عطا، مومنینن کر عزت تہٕ آبرو عطا۔ اے امیر المومنین، أسۍ چھِ چٲنِس روضس پٮ۪ٹھ آمٕتۍ۔ اگر أسۍ ہیٚکی نہٕ روضس پٮ۪ٹھ وٲتِتھ، مگر روضس کُن چھِ أسۍ وٕنکیٚنس متوجہ گٔژھِتھ سوال کران کہِ اَسہِ چھِ واریاہ مومنین یِم مشکلاتن منٛز ہٮ۪نہٕ چھِ آمٕتۍ، یِمن واریاہ مشکلات چھِ گرن منٛز، یِمن واریاہ بیمار دٲری چھِ گرن منٛز، أتی چھِ مشکلن منٛز ہٮ۪نہٕ آمٕتۍ، یِمن کورِ تیار چھِ امہِ خٲطرٕ کہِ تِہنٛدۍ ازدواج گٔژھۍ یِنۍ وٕنکیٚنس کرنہٕ، مگر تِم چھِ پریشٲنی ہٕنٛدِس حالس منٛز، تِم چھِنہٕ ہٮ۪کان تِہنٛدۍ تِم ازدواج انجام دِتھ۔ خدایا، قسم چھی امیر المومنین سُنٛد، قسم چھی ییٚمہِ عظیٖم دۄہُک، یُس امیر المومنین سٕنٛدِ ولایتُک دۄہ چھی، یُس کائنات کہِ عزت تہٕ آبروٗدُک دۄہ چھی، یُس مشکل کشٲیی ہُنٛد دۄہ چھی۔ خدایا، نمن حاضریٖنن ہُنٛد، غائبین مسلمانن تہٕ مومنیٖنن ہٕنٛدۍ مشکل کر ییٚمے آنہٕ احسان تہٕ آسان۔ کورِ مالٮ۪ن ہٕنٛدۍ مشکل کر ییٚمے آنہٕ احسان تہٕ آسان۔ نمن جوانن ہٕنٛدۍ مشکل کر ییٚمے آنہٕ احسان تہٕ آسان۔ خدایا، یِم طالب علم در راہِ طلب علم چھُ، خدایا، تم کرُکھ علم دین، علم دنیا حٲصِل کرنس منٛز پننٮ۪ن عظیٖم مقاصدن منٛز کامیاب۔ خدایا، یِم طالب علم پایہِ تکمیل چھِ وٲتمٕتۍ، ڈگری ہولڈر چھِ بنیامٕتۍ، وۄنۍ چھُکھ متمنی چھِ امہِ کتھِ ہٕنٛدۍ کہِ اسہِ گوٚژھ پروردگار عالم بہترین عزت تہٕ آبروُک روزگار عطا کرُن۔ خدایا، قسم چھی امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد، تِمن جوانن حاضریٖنن منٛز اگر کانٛہہ جوان چھُ، ییٚمے آنہٕ کر سٲنِس یتھ دُعاہس استجابت عطا کہِ تِمن کر بہترین روزگار عطا، باعزت روزگار کرُکھ عطا۔ خدایا، یِم برسر روزگار چھِ، خدایا، تِہُنٛد روزگار تھاو تِمن دائم تہٕ قائم۔ تِہنٛدِس روزگارس منٛز کر برکت۔ یِم تجارت چھِ کران، خدایا، تِہنٛدِس تجارتس منٛز کر تہٕ برکت۔ خدایا، یِم زمیٖندٲری چھِ کران، خدایا، تِہنٛدِس زِراعتس منٛز کر تہٕ برکت۔ خدایا، یِم میوٕ کٲم چھِ کران، خدایا، تِہنٛدٮ۪ن میوٕ جاتن منٛز کر تہٕ برکت۔ خدایا، یِم وٕنکیٚنس کانٛہہ تہِ تجارت چھِ کران، خدایا، نفع کثیر کرُکھ عطا۔ خدایا، امیر المومنین سٕنٛدِ ییٚمہِ عظیٖم دۄہ کہِ پاسہٕ کر اسہِ نفع کثیر عطا۔ خدایا، سٲنۍ مفلسی کر پننہِ ساروی کھۄتہٕ غنی تریٖن دۄہن منٛز منقلب۔ خدایا، اسہِ کر ساروی کھۄتہٕ بہتریٖن دولت عطا۔ تہٕ خدایا، دولت ایمان کر تہٕ عطا، دولت اسلام کر تہٕ عطا۔ خدایا، دولت رؤیت حضرت امام زمانہ کر تہٕ عطا۔ خدایا، امام زمانہ سُنٛد رویہِ نازنیٖن وٕچھنُک توفیق کر تہٕ نصیب۔ خدایا، تس جنابس پتہٕ نماز پرنُک توفیق کر تہٕ نصیب۔ تس جناب سٕنٛدِس دورس منٛز، تس جناب سٕنٛدِس دورِ حکوٗمتس منٛز زندگی گُزارنُک توفیق کر تہٕ نصیب۔ تس جنابس پتہٕ پتہٕ پٔکِتھ تٔمۍ سٕنٛدٮ۪ن احکامن پٮ۪ٹھ عمل کرنُک توفیق کر تہٕ نصیب۔ تس جناب سُنٛد دیٖدار کر نصیب۔ بحق بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد۔